अस्सलाम वालेकुम मैंने बच्चों आज पढ़ो इस क्लास 6 इस सिविक सू पढ़ो तमिक चैप्टर नंबर 5 तो यथ नाव अमिक मौजू पंचायती राज इन JNK। बच्चों अस पोर रात अमुक हिस्स यथ नाव पंचायती राज तो पंचायती राज मज पोर अस कि पंचायती राज गो क्या तो पंचायती राज अम सतन कम फ़ायदा आए यम हसा दही इलाक़ रूरल एरियाज तमो मज कम आए फ़ायदा तो बी कित पे कत सतन पे 3 टायर आसान यह कमन सतन पे अलग अलग लेवलन पे काम करान जिला परिषद ब्लॉक समिति विलेज लेवल तो यथ ग्राम पंचायत वन ग्राम सभा तो सारी हसा अमिक तो बे वच बच्चों कि कम काम करान कम खदमत दिवान अंजाम कम काम करान तरक्की हज तो लुकन हंद खतर तो लुकन हंद बाबत तरक्की हज काम कम करान तो इथे पे हसा पोर बच्चों रात कि फंक्शनज तम पे बे पोर कि रेवेन्यू आमदनी सह कत सह हसा पोर बच्चों कि हसा टैक्स लगान प्रॉपर्टी टैक्स या बाकी तो इथे पे हसा पन पुतस तरक्की हज काम अंजाम दिवान तो इथे पे वो बच्चों कि आज टॉपिक अमुक दोयम हिस्स यथ नाव पंचायती राज इन JNK। बच्चों ये वो कि पंचायती राज यथ स्टेट वन आज UT क्या आर्टिकल 370 आव स्क्रैप कर खत्म कर तमिक खत्म सपद 5 अगस्त 2019 तो यम कि वजह से UT बना यथ रूद पन स्टेटस कह तो यह पुतस अत स्टेट्स मज 1935 मज मुतारिफ कोर्मुत महाराजा हरी सिंगन तो यह तम दह 2 टायर गो यह दोन सतहन पे काम करान तो वार वार आज वो बच्चों कि कम अत मज आए हसा यह बाकी पुतस इथे पे वो कि जम्मू एंड कश्मीर मज पंचायती राज एक्ट गो पुतस 1958 मज अम सम बदलाव आए इथे पे गो पुतस अम पत नौ कानून साजी गई अत एक्टस मज तो अत 1999 मज तो बे बाकी रूल्स बनाए अत पंचायती राज सिस्टमक 1996 मज अत मज गई एड तो इनैक्ट गई तो वो बच्चों कि हसा यह जम्मू एंड कश्मीर गवर्नमेंट अम कोर लोकल सेल्फ गवर्नमेंट स्ट्रक्चर कित पे कोरमो अत कित पे दिसमो बाज़ाब्ता तश्कील कित पे बनोमो यह कोरमो 3 सिस्टम 3 टायर पे वोनमो तुम बच्चों कि 3 टायर पोर रात किस यथ मज पंचायती राज मज तो वनस वोनमो तुम 3 टायर कित पे करान तो यह कित पे कमन सतहन पे करान यह हसा विलेज तो ब्लॉक तो डिस्ट्रिक्ट लेवल पे करान तो बेह जुडिशल इख्तियार जुडिशल कैरेक्टर्स ते आसान मिसाल के तौर पर यह हसा हल्क पंचायत गामस पे गामचे लेवल पे करान इथे पे ब्लॉक डेवलपमेंट काउंसिल यथ BDC वन ब्लॉक लेवल पे करान डिस्ट्रिक्ट प्लानिंग एंड डेवलपमेंट बोर्ड DPBB यथ वन DB वन जिला सतह पे करान तो इथे पे वो बच्चों कि अमिच कंपोजिशन बनित मज कम कित पे कुस ओहद कम किस्मिक तो यह हसा वो यथ मज पढ़ो तो इथे पे वो हल्क पंचायत अत मज कम यथ मज चेयरमैन सरपंच यमिस वन इथे पे मेंबर्स सारी पंच वार्ड्स वन या सेक्रेटरी VLW विलेज लेवल वर्कर तो इथे पे बच्चों ब्लॉक डेवलपमेंट काउंसिल यमुक चेयरमैन सदर हसा इलेक्ट हसा सारी पंच तो बे सरपंच इलेक्ट करान इंतखाब तम सुन ग मुंतखब कर तो इथे पे सारी सरपंच बे मेंबर ब्लॉक डेवलपमेंट काउंसिल तो इथे पे अमुक सेक्रेटरी अमुक BDO वन ब्लॉक डेवलपमेंट ऑफिसर तो पत वो जिला सतह पे कुछ अमिच कंपोजिशन तो अमिच स्ट्रक्चर क्युत डिस्ट्रिक्ट प्लानिंग डिस्ट्रिक्ट प्लानिंग एंड डेवलपमेंट बोर्ड तो अमज हसा चेयरमैन हसा नॉमिनेट करान नामजद कर चीफ मिनिस्टर या वजीर आला सह हसा तमिस नामजद करान तो इथे पे सेक्रेटरी डिस्ट्रिक्ट डेवलपमेंट कमिश्नर वन DC तो डिप्टी कमिश्नर वन इथे पे पंचायत अदालत यह मज 3 मेंबर 5 वरियन खतर तो हर कुन हल्कस 7 पे 10 पंच वार्ड्स तो
پٮ۪ٹھ آسان چھِ یِہُنٛد سربراہ آسان چھِ سرپنٛچ تہٕ یِم سٲری یِم آفِشَلٕز آسان چھِ یِم سٲری اَمِکۍ یِم آسان چھِ حلقہٕ پنچایتٕکۍ ہَسا چھِ یِم ہَسا چھِ اَمہِ آفِسٕکۍ مطلب یِم چھِ آفِس بیرَر روزان کۭتِس کالَس 5 ؤرۍیَن تانٮ۪تھ 5 ؤری چھِ پَتہٕ نوٚو اِلٮ۪کشَن گژھان تہٕ یِتھَے پٲٹھۍ وٕچھو أسۍ بَچو بٕلاک ڈٮ۪ولَپمٮ۪نٛٹ یُس یہِ کَوٚنسِل چھِ اَتھ منٛز کُس چھِ اَتھ منٛز ہَسا چھِ آسان چِیَرمین صدٕر آسان بیٚیہِ یُس مطلب یُس ہَسا اِلٮ۪کٹ آسان چھِ مُنتخب آسان چھِ ییٚمِس ہَسا سرپنٛچ تہٕ بیٚیہِ یِم پنٛچی چھِ اَتھ منٛز آسان اَتھ بٕلاکَس منٛز تِمو آسان چھِ یہِ اِنتِخاب أمۍ سُنٛد کوٚرمُت أمۍ سٕنٛدِ ییٚمہِ چِیَرمین سُنٛد تہٕ یِتھَے پٲٹھۍ چھِ ڈِسٹِرٛک پٕلانِنٛگ تہٕ بیٚیہِ ڈٮ۪ولَپمٮ۪نٛٹ یُس آسان چھِ یَتھ منٛز ہَسا چھِ اَتھ بوڈَس منٛز آسان چِیَرمین تہٕ بیٚیہِ چھِ یُس ہَسا نامنیٹ آسان چھُ کوٚرمُت ؤزیٖر اعلیٰ ہَن تہٕ بیٚیہِ ہَسا چھِ تَتھ منٛز کینٛہہ مٮ۪مبٲرٕز آسان باقٕے اَرکان آسان تہٕ یِتھَے پٲٹھۍ یہِ بوڈ چھِ اَتھ منٛز ہَسا چھِ باقٕے یِم چِیَرمین یِم آسان چھِ تِم تہِ ہَسا چھِ آسان اَتھ منٛز اَتھ بٕلاک ڈٮ۪ولَپمٮ۪نٛٹ کَوٚنسِلَس منٛز اَمِکۍ یِم مٮ۪مبٲرٕز آسان چھِ تہٕ تِم تہِ ہَسا چھِ اَمِکۍ اَتھ منٛز أتھۍ منٛز آسان اِنکٕلیوٗڈ تہٕ ٹاوُن ایریا کٔمِٹیٖز مُنسِپٕل کَوٚنسِلٕز آسان تہٕ اَمہِ ڈِسٹِرٛکٕکۍ سٲری تَتھ منٛز یِوان بیٚیہِ یِتھَے پٲٹھۍ ایم ایل ایز چھِ یا ایم پی چھِ یِم ہَسا چھِ آسان ایٚکٕس آفِشو پَنٕنۍ عہدٕ مطلب عہدٕ حِساب ہَسا چھِ یِم آفِس بیرَر آسان اَمہِ ڈِسٹِرٛک مٮ۪مبرٕکۍ اَمِکۍ ڈِسٹِرٛک بوڈٕکۍ آسان اَرکان تہٕ بَچو یِتھَے پٲٹھۍ وٕچھو أسۍ یہِ 63 اٮ۪مٮ۪نٛڈمٮ۪نٛٹ یُس یہِ 73rd اٮ۪مٮ۪نٛڈمٮ۪نٛٹ یُس یہِ ترمیٖم گٔے یُس یہِ اَتھ قانوٗنَس منٛز اَتھ منٛز 73rd یُس یہِ اٮ۪مٮ۪نٛڈمٮ۪نٛٹ گٔے بیٚیہِ پنچایتی راج اَتھ منٛز کیٛاہ رِلِوٮ۪نٕس چھِ یُس یہِ جموں اینٛڈ کَشمیٖر کِس یَتھ لحاظَس منٛز تہٕ جموں اینٛڈ کَشمیٖر کِس یَتھ منٛز یُس یہِ اَتھ سۭتۍ کیٛاہ چھِ اَتھ رِلِوٮ۪نٕس تہٕ یِتھَے پٲٹھۍ وٕچھو أسۍ کہِ یُس یہِ 73rd اٮ۪مٮ۪نٛڈمٮ۪نٛٹ یُس یہِ ترمیٖم گٔے اَتھ آیٖنَس منٛز أمۍ ہَسا کوٚر پرٛووایڈ کہِ یُس ہَسا یہِ 3 ٹایپ پنچایت لیوَل چھِ یہِ پنچایتی راج چھِ یہِ ہَسا چھِ کٔژَن لیولَن پٮ۪ٹھ کَران وِلیج لیوَل بٕلاک لیوَل تہٕ ڈِسٹِرٛک لیولہِ پٮ۪ٹھ یہِ مےٚ تۄہہِ أتھۍ پٮ۪ٹھ تہِ ووٚنمو تہٕ راتھ تہِ پوٚر اَسہِ اَتھ مُتعلِق تہٕ اَمہِ سۭتۍ کیٛاہ گٔے اَمہِ سۭتۍ ہَسا گوٚو یُس یہِ سٲرٕے یہِ پاپلیشَن چھِ یہِ روٗرَل پاپلیشَن یہِ ہَسا گٔے اَمِکۍ یِمَن ہَسا بَنیٛو اَکھ باضٲبطہٕ اَتھ منٛز حِصہٕ نِنُک اَکھ موقعہٕ کہِ پَنٕنۍ ڈٮ۪ولَپمٮ۪نٛٹ خٲطرٕ یا یِم کُنہِ جایہِ چھِ کانٛہہ مطلب یِم کانٛہہ غُربت ہَٹاونہٕ غُربت ختم کَرنہٕ خٲطرٕ چھِ کینٛہہ سِکیٖم تَمیُک تہِ ہَسا یا بٮ۪نِفِشریٖز آسان چھِ تِمَن خٲطرٕ ہَسا مِلیو یِمَن اَکھ اَصٕل چانٕس اَتھ منٛز پوٗرٕ پٲٹھۍ شموٗلیت کَرنَس تہٕ یِتھَے پٲٹھۍ یِم اَتھ منٛز یِم گٔے بیٚیہِ باقٕے یِم ہَسا یِم 73rd اٮ۪مٮ۪نٛڈمٮ۪نٛٹ یُس یہِ ترمیٖم گٔے اَمہِ سۭتۍ کیٛاہ گٔے باقٕے یِم کہِ ہَسا چھِ اَکھ مطلب اَکھ لٲزمَن بَنیٛو یہِ کہِ یُس ہَسا یہِ چٮ۪نہٕ خٲطرٕ آب چھُ سُہ گژھِ آسُن مطلب پوٹیبٕل سُہ گژھِ سیف آسُن بیٚیہِ گژھن یِم کرٛیٖلۍ یِم آسان چھِ یِمَن پٮ۪ٹھ سارنٕے ہُنٛد حق چھِ آسان پَبلِک وٮ۪لٕز یِمَن وَنان چھِ تہٕ یُس نہٕ پرٛایویٹ آسان چھِ پٔرسٕنَل آسان چھِ کہِ پَبلِک وٮ۪ل گوٚو یُس سارنٕے ہُنٛد کامَن آسہِ تہٕ سُہ یا پونٛڈٕس یا باقٕے یِم آبٕکۍ وسٲیِل چھِ تِمَن ہُنٛد مطلب مینٹینٮ۪نٕس تِمَن ہُنٛد خیال تھاوُن وقتہٕ پٮ۪ٹھ وقتہٕ تہٕ بیٚیہِ ڈِسپٮ۪نسری یا پرٛایمری یا سٮ۪کَنڈرٛی سکوٗلٕز تہٕ یِتھَے پٲٹھۍ وٕچھو أسۍ کہِ یِم ہَسا یِم چھِ أمۍ کٕم اختیارات دِتۍ أمۍ کٕم اختیارات کٔرۍ مُہیا أمۍ کِتھ پٲٹھۍ کٔرۍ اٮ۪مپاوَر یِم پنچایتٕز کہِ تِم ہٮ۪کَن ڈٮ۪ولَپمٮ۪نٛٹَل یِم ہَسا ترقی ہٕنٛز یِم کامہِ تِم ہٮ۪کَن تِم اَنجام دِتھ تہٕ یِتھَے پٲٹھۍ کینٛہہ ہیٚکہِ بیٚیہِ یِم ہَسا یِم آبپٲشی ہِنٛدۍ کینٛہہ لۄکچہِ مۄکچہِ سِکیٖم بیٚیہِ یِم دٔہی آبٲدی یُس چھِ دٔہی یِم چھِ روٗرَل ایریاز چھِ تَتہِ اِلٮ۪کٹِرٛفِکیشَن طور پاوَر واتناوُن بیٚیہِ یِم کاٹیج سٕمال سِکیل اِنڈَسٹرٛیٖز چھِ تَتھ منٛز تہِ مطلب دِتُن یِمَن اختیار کہِ اَتھ منٛز تہِ ہیٚکِو تُہۍ پَنُن حِصہٕ اَدا کٔرِتھ پَنُن رول اَدا کٔرِتھ تہٕ بیٚیہِ یُس یہِ پاوَرٹی چھِ یہِ کِتھ پٲٹھۍ اَمیُک خٲتمہٕ کِتھ پٲٹھۍ کَرو یہِ کِتھ پٲٹھۍ گژھِ کَم تہٕ یِتھَے پٲٹھۍ وٕچھو أسۍ بَچو یہِ پنچایتی راجُک یُس یہِ ماڈَل چھُ جموں اینٛڈ کَشمیٖرَس ایز پٔر پنچایتی راج ایٚکٹ یُس یہِ 1989 چھِ تہٕ بیٚیہِ وٕچھو أسۍ پنچایتی راج ماڈَل یُس پوٗرٕ ہِندُستانَس منٛز ایز پٔر 63 یُس یہِ ترمیٖم گٔے اٮ۪مٮ۪نٛڈمٮ۪نٛٹ گٔے 1992 منٛز تہٕ یِتھَے پٲٹھۍ وٕچھو أسۍ کہِ کیٛاہ سٹرٛکچَر چھِ کِتھ پٲٹھۍ چھِ یہِ کٲم کَران تہٕ یِتھَے پٲٹھۍ وٕچھو أسۍ بَچو کہِ یُس ہَسا جے اینٛڈ کے یَس منٛز چھِ یہِ چھِ 3 ٹایَر تہٕ ہورٕ چھِ اِنڈیاہَس منٛز تہِ أمِس 63 اٮ۪مٮ۪نٛڈمٮ۪نٛٹ حِساب 3 ٹایَر تہٕ سُہ چھِ ڈِسٹِرٛک لٮ۪ولہِ پٮ۪ٹھ ضِلع پٔرِشد تہٕ ہورٕ چھِ ڈِسٹِرٛک پٕلانِنٛگ اینٛڈ ڈٮ۪ولَپمٮ۪نٛٹ بوڈ تہٕ بٕلاک لٮ۪ولہِ پٮ۪ٹھ چھِ بٕلاک ڈٮ۪ولَپمٮ۪نٛٹ کَوٚنسِل
تہٕ بیٚیہِ چھِ ہُتھ یُس یہِ پَنچایتی راج ماڈَل چھِ ہِندُستانَس منٛز تہٕ تَتھ منٛز تہِ چھِ بٕلاک ڈٮ۪ولَپمٮ۪نٛٹ کَوٚنسِل اَتھ وَنان تہٕ یَتھ منٛز چھِ یُس یہِ پَنچایتی راج ماڈَل JNK یَس منٛز چھِ 1989 یُس یہِ ایٚکٹ چھِ تہٕ یَتھ ہَسا چھِ وِلیج لیولہِ پٮ۪ٹھ وَنان حلقہٕ پَنچایت ہُم ٲسۍ وَنان گرٛام سبھا بَچو اَسہِ وٕچھ کہِ پوٚر اَسہِ وٕنیُک تانۍ چاہے راتھ پوٚر اَسہِ پَنچایتی راجَس منٛز یا آز یہِ پَنچایتی راج یُس یہِ JNK یَس منٛز چھِ اَتھ منٛز پوٚر اَسہِ کہِ أمۍ کِتھ پٲٹھۍ کَرِ اٮ۪مپاوَر لُکھ یہِ روٗلَر آبٲدی یُس یہِ لوکَل سٮ۪لٕف گورمٮ۪نٛٹ چاہے سُہ أربَن آسہِ بلدِیاتی آسہِ یا روٗلَر آسہِ یا دہی مطلب یہِ آسہِ روٗلَر تہٕ تِمو کِتھ پٲٹھۍ کَرٮ۪کھ یِم مطلب خصوٗصاً یِم پٔٹِکیوٗلَرلی یِم روٗلَر آبٲدی چھِ یِمَن